مۄنجہِ آنچار بناونہٕ خٲطرٕ گژھن اَسہِ جان صاف مۄنجہِ آسنہِ۔ یِم گژھن چھلنہِ، وۄتھراونہِ، پتہٕ گژھن لۄکٕٹۍ لۄکٕٹۍ پھٔلۍ بناوٕنۍ۔ پھٔلۍ ہیٚکِو تُہۍ پننہِ مرضی حساب تہِ بنٲوِتھ۔ مسالہٕ گژھِ اَسہِ آسُن مرژٕوانٛگن، بٲدیان، اجوین، کلونجی، آسُر تہٕ بیٚیہِ دھنیا ثوبوٗت۔ اَتھ گژھِ پتہٕ کرُن دانہِ ول، اجوین تہٕ بیٚیہِ آسُر۔ یہِ گژھِ کرٛش کرُن۔ تَمہِ پتہٕ گژھِ اَسہِ تیٖل تہٕ نوٗن تہِ اَمہِ خٲطرٕ ضوٚرتھ۔ وۄنۍ نِیِو تُہۍ أکِس بٔڑِس بانَس منٛز تیٖل، بیٚیہِ کرٛشڈ مسالہٕ، بیٚیہِ یُس یہِ بٲدیان چھُ، مرژٕوانٛگُن چھُ، شونٛٹھ پیٖنٛتٮ۪ن گژھن سٲری مِلناوٕنۍ and make it like a paste. اَتھ پیسٹَس سۭتۍ تِلہٕ پیسٹ، تیٖل گژھِ نہٕ زیادٕ ایٹ this point ترٛاوُن۔ تہٕ اَتھ گژھِ مِلناوُن، اَتھ مِلنٲیِو وۄنۍ مۄنجہِ۔ مۄنجہِ گژھن اَصٕل پٲٹھۍ یہِ پیسٹ مَتھنہٕ یُن۔ یہِ گژھِ پوٗرٕ سٲرسٕے یہِ آیِل پیسٹ، اَچار مسالہٕ پیسٹ ٹھیٖک پٲٹھۍ اَتھ منٛز۔ گژھِ نہٕ زیادٕ تیٖل گژھِ نہٕ آسُن۔ نیکسٹ ڈے گژھِ یہِ بَرُن بوتلَن منٛز۔ یہِ کیٛاہ